ہے وند ما یہ زو چون اس راتس پھیران مول نہ ٹھیک چھگا ان ٹھیک ہے مگر چے ککر کے رات مل سائیکل سال وچھ سا فرق کیو کھاک فرق یاج دیوا رات پٹ پھٹ مے ٹھول تو شکر ہے سڑا ہائے او او مے لکھن ما رپورٹ چنی نے وٹن نری ول تو جی پاگل ہے می دی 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 ماما مے بس آز بناوے سکھ تج مے بسان تی ادا مول نہ تارک اس پیمان ا تیمان چھ پانس مے کے تارک اس او پاگلا دعا مانگا ام سا چھ قبول گسان نا اے ات کیا ادا با مانگے دعا اے نا نا اے مے ما جا ایمبرو تے اکل دعا تارک کھت واپس آسمانس پیٹھ تو شکر اے پھشڑا ہائی ادا سالیش منگس مانگا با مانگو تہ ذمہ داری پر تھوی نظر مے نے خدا یا کھت نہ واپس او چلا پر ہاتھ مانگا ام سا چھ گرون ات کیا چھس ماما مومنی کتا آز منا پئی سو کتی ماما ٹھیک چھکا مامو ہاں ٹھیک ہے ادا وند ما یزو میں وانتا چھکا زتا خوش کینا وانتا و باشس منچا وانس کر کور نہ پڑ نکھرا توت وانو نہ وانتا و بلائے لگائی بجی زارت کمے دو تو شکرا خشڑا ہن ات کیا اج دو دشا خاندار کرمت کر چھ تو باشس رشتہ دارن کران اپیل می دیزو یوس 500 روپے ایریان بوچھ سن و شور کی چلا پر گوپا انس پٹم پور کمزور گومت ات کیا چھس گومت چائے اس مگر مزے ویٹر ول سا ؤنو صاحب جی مے کتا بل وت 15 روپے حس تھپی روپی کت 15 اہن 15 روپے چھ واتان چھ کر مینیجر سالو مینیجر صاحب آلو چھ کران ون سا ہے کیا دلیل اے مے کتھ 15 روپے بل وت ٹھیک ہے کھیوت ہتی مے چھ چائے کپ اکھ بی 15 سموس اے 15 سموس نہ کھیت نہ زیت کھیت 20 سموس 15 20 15 20 مشرا سلیم پتم حساب ان نئے سموس بلا گڈنک پٹ کھون چلگ زنای گزراوین تو شکرا ہے کھشڑا 15 سموس کوت گسن تم نہ گسن کونی تم چھ نہ مے یڑ مز اینا دلیل پٹ بل ماما ژ کیا زاس پریشان کینا اے مومنا ژ ما پای کیا زاس پریشان مے چھ سا دنیاش خبر دبا مامن مورمت رات شامن موہ ماسکیٹو ہوی دیمی دو شنگمت مام امس آمد بسترس مے جگنو امس لائٹ چھ سا دزان پتہ پتہ کیا مامن تجما چیک اور آمت ہمسائے دوبمت مامس گوبرا کیا دلیل مامن چھ نہ کھونمت اس مے ماسکیٹو موہ ماریو رات شامن مے باسا تم سو مول چھ مے از ٹار چھ ژھانان خوشکرا ہے خوشڑا ہائے ادا غلطی اگے مے وتا کتھ ہمسایا کر ہس پریشان مین خاندارن تہ بچ کرا گھرس مز رازچ کتھ سچ ہسا پور مال صبن خبر لجمس مے وتا بہ کیا کر پاگلا چھ بہ دین بوٹ پہن دیوار بوٹ پہن دیوار ا دیمہ بہ مگر بہ تہ ما حق پت ہمساین ہز کتھ بوزت چلا پر پاگلا یا چھ جاسوس ات کیا برادر کریک پانچ شد دھر پامس کریم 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 اس چھ کنان بتھس خاطر سپیشل کریم برادر یہ کیا کریم آ گئی یہ کریم یل اکھ سن ہمشیر آس 15 ورش سمتھی پنس بتھس تم سند بت باس زن 13 ورش کور ا تلی آس مارکیٹس مز چلان زبردست کھا گوڈ گژھنا زن کانہ مٹہ ہین بتھس 15 ورش شکرا ہے شکرا ہائے تلا کھے زن ون چھ کیا وچھ چپنی کور کڑی کانہ نمبر نشان تری گردن تو پاگل ہے نیرے چھ کیا وچھ نائنی اکھا 10 ورش سیا بناون 13 ورش مز باس پک مومنا مے بوز ژےٚ چھنہٕ رات کِم تانۍ زن لویمُت نا اے اے ون تا و کیاہ ونے مےٚ چھنہ پنٕنۍ آرٹ اینڈ گیلری چلان مےٚ چھِ أکِس کمرس منٛز تھایمژ پینٹنگ فوٹو شکلہٕ لُکھ چھِ یِوان تِم چھِ مےٚ پونٛسہٕ دِوان اچھا پتہ پتہٕ کیاہ پتہ زٔنۍ اکھ تور دوٚپُن ہے ولسا یور ژٕ ہسا چھُکھ فضوٗل انسان مےٚ دوٚپمس کیاہ دٔلیٖل دوٚپُن یہِ کیاہ پینٹنگ چھےٚ ییٚتٮ۪تھ تھٲومٕژ ژٕ وٕچھ أمِس زنہِ کپٲرۍ دنٛد أمِس کپٲرۍ بُتھ أمِس کپٲرۍ نس أمِس کپٲرۍ مس مےٚ دوٚپمس بہن جی ژٕ ہیٚچھکھ شیٖشہٕ وٕچھا ژٕ ہیٚچھکھ پننہِ شکلہِ کران تعٲریٖف پتہٕ ما لوے نہٕ زیادٕ نہ نہ مےٚ ٲسۍ پٔتِم دنٛد توتہِ کڑناوٕنۍ پتہٕ پھٕٹرٲے تٔمی چلا پرے أمِس آبہٕ دِنۍ کُلِس پٮ۪ٹھ پھٲنٛس اتہِ کیاہ تلا مٲنۍ نہ پننہِ زبان وۄنۍ شرا اکھ شارا اہن دپا رات کو نیند آتی نہیں دن کو چین آتا نہیں دبا رات کو نیند آتی نہیں دن کو چین آتا نہیں میں نے دل سے پوچھا کیا یہی پیار ہے اور سن دلن تھپیر دوبن گرمی سے سب کا یہی حال ہے بدل شارا تیل بوجھو دبا سنا ہے تیرے سامنے سب ہار جاتے ہیں سنا ہے تیرے سامنے سب ہار جاتے ہیں اے عشق تم الیکشن کیوں نہیں لڑتے مارکیٹس میں اکبر بادشاہ اورنگزیب شاہ لڑٲے ٲسمٕژ اکبر بادشاہ چھُ اوسمُت یپٲرۍ اژان پتہٕ نیران ہپٲرۍ کۄکر دٔلیٖل مےٚ دوٚپ بہٕ دِتھ عزیٖز اپُن گیس دٔرِتھ پگل کتھا اوسمُت مےٚ باسان بہٕ تہِ ہسا یپٲرۍ